مےٚ چھُ باسان یَتھ والہِ روٗد۔ چھُنہ صلاح أمِس کَرٕ بہٕ فون۔ ییٚمے ساتہٕ۔ Hello, hello. Hello, کیٛاہ چھی؟ یَتھ ہا لوگُن روٗد، چاے اَنیا اوٗرۍ؟ ہے، چایہِ کیٛاہ چھی کَرُن؟ چھاتہٕ اَن، چھاتہٕ۔ فاتہٕ؟ ہے، فاتہ چھِ وارِ منٛز گٔمٕژ۔ ہے، فاتس کیٛاہ چھی کَرُن؟ مَرُن؟ ہے، مَرُن نا گژھِ نہٕ، بہٕ نا چھُس لۄکُٹ۔ ہے، گٔیے مَرُن بیزار۔ یزار؟ یزار کَمہِ باپتھ چھی؟ ہے، پھٲسۍ ہے دِموے تَمے سۭتۍ، أتی گَلکھ۔ شَلکھ؟ کَس کَرَکھ شَلکھ؟ تِم چھے رایہِ۔ ہے زٔری، ہے پیٚیہِ یِمَن کَنَن وارٕ زَر۔ وَر؟ کُس چھُ کران وَر؟ بَے بٕڈرٲتھٕس۔ ہے شِنَے چانٮ۪ن کَنَن، سوٗ سوٗ چانٮ۪ن کَنَن۔ فَنَے تہٕ شِنَے گٔژھنَے تِمَن، یِمَن ہُنٛد چھُکھ۔ شِکَس اوسُے کَلہٕ پیٚٹھۍ آمُت۔ ہے زٔری، شِکَس ہے مالِنٮ۪ن، یِمَن ہٕنٛز چھَکھ۔ پھَکھ، پھَکھ ہے أمِس اَمہٕ کُلچَس۔ ہے زٔری، ہے درٛاے یِمَن کَنَن شُتٕلۍ۔ سُتٕلۍ؟ اَدٕ سُتٕلۍ کَتھ خٲطرٕ چھے؟ ہے تَتھ ہے بَناو پھاسہِ کوٗر، أتی دِمَے تٔتی پھٲسۍ۔ ترٛاے فون پَتھر۔ دوستو، لایک، شیئر، سبسکرائب کٔرِو سٲری، یَتھ نہٕ تھٲیِو کانٛہہ ملال تٔری، تِکیٛازِ ویڈیو تھاوُن چھُ ہر ہفتہٕ ییٚتہِ جٲری۔ بیٚیہِ نوٲزِو پننیو خیالاتو سۭتۍ اَسہِ کمنٹ باکسَس منٛز تہِ۔ بِلکُل۔